یہِ کَپٲرۍ گوٚو یہِ آلو، مےٚ توٚر نہٕ فِکری، یوٚتانۍ بہٕ اَتھ کعبہٕ کِس خۄدایَس نِش ووتُس، بیٚیہِ مدیٖنہ منور۔ الحمدللہ رب العالمین۔ بہٕ چھُس وٕنکیٚس پننی گرِ، یعنی کہِ زن خۄجہِ باغ، خۄجہ کالنی۔ مےٚ چھُنہٕ تۄہہِ اکھ کتھ ونٕنۍ ناظریٖنن، یہِ کتھ کہِ انشاءاللہ، انشاءاللہ، انشاءاللہ الرحمن، ییٚژھن ہر کٲنٛسہِ مُسلمانس تتھ سرزمیٖنس جایہِ پاکس واتُن، ہر کٲنٛسہِ مُسلمانس، انشاءاللہ، انشاءاللہ الرحمن۔ کوٗشِش کٔرِو تتھ جایہِ پاکس واتُن، کعبس، صفا مروہ، بیٚیہِ مدیٖنہ منور، یتھ پانہٕ نوٗر چھُ نبی سُنٛد صلی اللہ علیہ وسلم۔ تَمہِ نوٗرٕ سۭتۍ گژھِ ہا فٲضی یاب، انشاءاللہ۔ صفا مروہ۔